رٔچھِ رٔچھِ تھاوُن دِلنٕے منٛز رژھراو اما۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو اما۔ چانہِ امارے میٲنِس بدنس پھوٚلۍ گُلزار۔ میانہِ امارٕچ کتھ کتھ دِلسٕے کرٛاو اما۔ لولٕچ دگ ہمراوٕنۍ چھنہٕ کینٛہہ لوٗچ کتھا۔ لولس ہر وِزِ لول چھُ آیُت پرٛاو اما۔ میانٮ۪ن ارمانن ہٕنٛز باوتھ میون امار۔ چانٮ۪ن قدمن آیُت میونُے ناو اما۔ رٔچھِ رٔچھِ تھاوُن دِلنٕے منٛز رژھراو امار۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو امار۔ دوٚپمَے یِمو، ییٚلہِ حض ژٕ یِمن گامہٕ شُرٮ۪ن سۭتۍ گِنٛدان چھُکھ، بہٕ حض چھُس سٮ۪ٹھاہ خۄش گژھان۔ مےٚ حض چھِ بۄکہٕ پھۄلان۔ لالا، لالا، ژےٚ وُچھتُے نا یہِ کوٗتاہ بوٚڑ مٲدان اوس۔ ہرگاہ گامہٕ وٲلۍ ساتھ دِن، اَتھ منٛز ہا بَنہِ اَکھ بٔڑ بار فیکٹری۔ اَمہِ سۭتۍ میلہِ یَتھ سٲرسٕے گامَس روزگار۔ ییٚتہِ روزِ کٕہٕنۍ تہِ نوجوان بے روزگار۔ رنگہٕ رنگہٕ ہا میلہِ یَتھ گامَس فٲیدٕ۔ ییٚمہِ گامُک نقشہٕ ہیٚکہِ اَسہِ چینج۔ اَدٕ کرو اَتھ پٮ۪ٹھ ییٚتہِ کٮ۪ن زِٹھٮ۪ن سۭتۍ مشورٕ۔ لالا، بیٚیہِ ہا چھُ بیٛاکھ مسلہٕ۔ یَتھ گامَس منٛز ہا چھِ واریاہ ناخواندگی۔ اَسہِ چھُ اَمہِ ناخواندگی ہُنٛد نیال گالُن۔ ییٚتہِ ہا چھُ گرٕ پتہٕ گرٕ قٲلیٖن والُن۔ لۄکٕٹۍ تہٕ موسوٗم شُرۍ ہا چھِ تپالہِ لٲگمٕتۍ۔ اہن، ییٚتہِ چھِنہ لُکن غُربت تہِ۔ نتہٕ کیٛازِ ترٛاوہن دۄدٕ شُرٮ۪ن قٲلیٖن کامہِ؟ مگر لالا، لالا، یہِ ہا چھُ گۄناہ۔ بٔڑۍ کیٛازِ کرن نہٕ محنت؟ یُتھ نا قٲلیٖن وان بنٛد کرنٕچ کتھ کرکھ، تتھ پٮ۪ٹھ ہا وۄتھِ بڑٕ شور۔ اَدٕ ٹھیٖک چھُ، أسۍ کرو کٲم، أسۍ آسوکھ دِگرٕ پتہٕ یِم بچہٕ پرناوان قٲلیٖن وانن منٛزٕے۔ کٲم تہِ کرن تہٕ تعلیٖم تہِ کرن حٲصِل۔ کم أسۍ؟ ژٕ تہٕ بہٕ؟ نا لالا، مےٚ چھُ اَمہِ خٲطرٕ اکھ پلان کوٚرمُت۔ مےٚ چھِ 20 لڑکہٕ تہٕ کورِ اَمہِ باپتھ تیار کٔرمٕتۍ۔ تِم ہا پرناوان یِمن بچن مُفتٕے۔ دوٚپمَے ہا یِمو، تہِ ہا اوس پوٚز، مگر ژٕ کۭژاہ کامہِ کرکھ؟ اَکہِ کِنۍ چھُے PhD کرُن، بیٚیہِ کِنۍ چھُکھ دپان ییٚتہِ بناوو کارخانہٕ، یپٲرۍ چھُکھ دپان ییٚتِکۍ لۄکٕٹۍ کیٚنٛہہ بٔڑۍ گٔژھۍ خانٛدٕ بنٕنۍ۔ بوزکھ نا میونُے، ژٕ کرکھ گۄڈٕ پننی کٲم۔ لالا، یِم سارے کامہِ ہا چھِ پننہِ کامہِ۔ ہرگاہ ژٕ مےٚ ساتھ دِکھ، میٲنۍ سٲری خواب گژھن پوٗرٕ۔ اَدٕ با، میون خۄدا دیٖنے قدمن مدد۔ پٔکِو۔ ہیلو ڈاکٹر زاہد، السلام علیکم۔ نا، وُنہِ چھُس گری، مگر مےٚ چھُ گام کھسُن۔ I'll get late tomorrow, dear. وٕچھِو، آوُٹ ڈور کٔرۍ زِ ژٕ پانے۔ I'll join you later. Okay, thanks. السلام علیکم۔ فریدہ، فریدہ، we are getting late. شہباز صٲب، ژٕ؟ اَتھ کیٛاہ وَنان؟ شہباز خان۔ شہباز صٲب، اَتھ کیٛاہ واریاہ کٲلۍ؟ گَرِ چھا سٲری ٹھیٖک؟ تُہۍ چھِو پانہٕ ٹھیٖک؟ آ، اَتھ کیٛاہ وَنان، سٲری چھِ ٹھیٖک۔ عمران، یَتھ منٛز چھُ اَکھ فوٹو، سُہ وٕچھ، پَتہٕ سوٗنٛچ زِ ژٕ کیٛاہ چھُکھ کران تہٕ ژےٚ کیٛاہ پَزی کَرُن۔ اَتھ کیٛاہ وَنان؟ کٔرتھٕ ژےٚ تیٲری؟ مےٚ کیٛاہ تیٲری چھَم کَرٕنۍ؟ پَلو دٔسۍ زٕ ژور چھَم، یِم بَرو بیگَس، وۄتھو تہٕ نیرو۔ فریٖدہ جی، آز پَزی ژےٚ اَصٕل پٲٹھۍ تیٲری کَرٕنۍ، تِکیٛازِ ژٕ مان، آز چھُے ژےٚ پٔزۍ کِنۍ پَنُن وٲرِو گژھُن۔ بَڑٕ شوق چھُے مےٚ تَتھ شِکَستَس گامَس منٛز یِنَس۔ دَپ، پنٛنِسٕے نیٚچوِس پوٗشِس نہٕ، نَتہٕ کُس دِیی تَپٲرۍ نظر؟ اَکھ کَتھ چھَکھ ژٕ مٔشراوان۔ بہرحال چھِ أسۍ بُنیٲدی طور تَتہِ کِنۍ۔ نو ڈاکٹر، نو۔ تُہۍ کیٛاہ یورٕ کٲنٛسہِ تھپھ کٔرِتھ چھِو آمٕتۍ؟ تُہۍ چھِو پننہِ مرضی آمٕتۍ۔ یہِ پُرن دِژے نا مٲلۍ کمہِ شوقہٕ سان۔ یہِ دِژمو تۄہہِ یِہوٚے قصوٗر کوٚرمُت، یَتھ قٲبِل نہٕ تُہۍ چھِوٕے۔ تھاو أمِس یِم تقریٖر کَرٕنۍ۔ کر جلدی تیٲری، بہٕ کَرٕ أنٛدرٕ کمرَن کُلُف بنٛد تہٕ یِمہٕ واپس۔ تَتھ منٛز چھِنہٕ تَگان کرٛٲلۍ تُلٕنۍ۔ اَکہِ اَکہِ اَنو سٲری پنٛنٮ۪ن کھۄرَن۔ بس، زِندٕ گژھِ آسٕنۍ۔ گوٚو، یہِ کٔژ چھِ؟ آ۔ شاباز! شاباز! اَتھ کیٛاہ وَنان حُکُم اَپٹایٹ؟ ژےٚ کٔژو پٮ۪ٹھ چھَتھ گٲمۍ گامَس سۭتۍ لڑٲے مٔلۍ ہیٚژمٕژ؟ اَتھ کیٛاہ وَنان اَپٹایٹ؟ یِم چھِ یَژھان أسۍ گژھو نہٕ ییٚتہِ روزٕنۍ۔ یَپٲرۍ وٕچھ، سۄ چھَنہٕ کٲنٛسہِ تہِ ہِمت زِ اَسہِ مُتعلِق سونٛچہِ۔ تَتھ پٮ۪ٹھ عمل سپدنُک چھُنہٕ سوالٕے۔ اَتھ کیٛاہ وَنان اَپٹاٹہِ؟ سُہ بَسُن تہِ ما گوٚو بَسُن، یَتھ منٛز اَسہِ یِہِنٛدٮ۪ن حُکمَن ہٕنٛز تابعدٲری پیٚیہِ کَرٕنۍ؟ تیوٗت گوٚو نہٕ وُنہِ تعلُق پٮ۪ٹھ۔ وۄنۍ گوٚو، تۄہہِ ما چھو خبر کہِ تِمن سۭتۍ کِتھ کٔنۍ پزِ لڑُن؟ وۄنۍ ہر گژھِ محاذٕ کھولنُے اوسُے۔ اَسہِ سۭتۍ کیٛازِ کوٚرُتھ نہٕ مشورٕ؟ یِمن ستن کرٕ ہا بہٕ ستھ وتہٕ۔ اَپٹاٹہِ، وُنہِ تہِ گوٚو ژیر گوٚو۔ اَتھ کیٛاہ وَنان، یِمن حِساب ہیوٚن گٔے میٲنۍ کٲم۔ ییٚلہِ بہٕ یِم زِندَے جہنمس برکھ، اَدٕ شیہلہِ میون جِگر۔ اَتھ کیٛاہ وَنان، ژٕ دِ مےٚ اِجازتٕے یوت۔ نہ، یہِ چھُنہٕ کَرُن۔ واو وٕچھِتھ گژھِ ناو ترٛاوُن۔ دُشمن ہرگاہ مٔہِس سُمب آسہِ، مگر ۂستِس سُمب گژھِ طاقتور سمجھُن۔ یہِ کٔرِتھ، اگر دُشمنس سۭتۍ لڑٲے کرنی آسہِ، تیٚلہِ گژھِ کٲم۔ رفیع، ہے رفیع، تَلہ کانٛگٕر کَڑ یوٗرۍ۔ تُہۍ کیٛازِ چھِو یِہوٚے رٔوۍمٕتۍ؟ خبر خٲرٕے چھا؟ غفار کاکا، یۄس کٲم اَسہِ کَرٕنۍ چھَنا، سۄ چھِ واریاہ بٔڑ کٲم۔ تہٕ یہِ کٲم چھِ سوٗنٛچِتھ سَمجِتھ کَرٕنۍ۔ اَتھ منٛز چَلہِ نہٕ وَتاوٲنی۔ پٮ۪ٹھ تہِ ییٚلہِ مُخالفت کَرنَس پٮ۪ٹھ یِتھۍ سٲرۍسٕے لُکھ آسان۔ وٕچھ سا، یی چھُس بہٕ یَژھان تۄہہِ نِش بوزُن۔ وٕچھ گوٚبریا، پرٛٮ۪تھ کانٛہہ رٕژ کامہِ منٛز چھُ شیطان خلل ترٛاوان۔ مگر اَمیُک مطلب ما گوٚو زِ أسۍ ہٮ۪مو لوٚب؟ غفار کاک چھُ پوٚز وَنان۔ مگر غفار کاکا، مےٚ ٲس نہٕ خبر زِ اَمہِ قٕسمٕکۍ لُکھ چھِ یَتھ گامَس منٛز روزان۔ گوٚبریا، اَتھ کیٛاہ کَرِ گام تہٕ شہر؟ بد فطرت لُکھ چھِ پرٛٮ۪تھ کُنہِ جایہِ آسان۔ گام کیٛاہ تہٕ شہر کیٛاہ؟ وۄنۍ گوٚو شہرَس منٛز چھِ اَکھ فرق، تَتہِ ما چھِ لُکھ اَکھ أکِس سَنان؟ سٲنِس گامَس منٛز تہِ چھِ اَکھ زٕ گَرٕ، یِم توٚملَس منٛز کَنٕکۍ پٲٹھۍ چھِ نٔنۍ۔ اَہَن غفار کاکا، تِمَے گٲنۍ گامَس پَے چھِ، مگر یِم صٲب چھِنا وُنہِ شہرٕے عالمَس سۭتۍ۔ مگر غفار کاکا، تِم زٕ گَرٕ ما کَرَن پوٗرٕ گامَس چھَلہٕ وَدٕر؟ پٔشرِو خۄدایَس، تُہۍ کَتہِ چھِو غفار کاکَنہِ زِندگٲنی؟ اگر تۄہہِ کُن کانٛہہ أچھ تُلہِ، بہٕ دِمَس أچھ زٕ کٔڑِتھ۔ مگر شرط چھُ اَکھ چیٖز، کٲم کٔرۍزیو اَصٕل۔ بہٕ نہ چھُس یَژھان لڑایہِ جھگڑٕ کٔرِتھ پَنُن مِشن برونٛٹھ پَکناوُن، بلکہِ میٲنۍ نیت ٲس ییٚمہِ گامٕکۍ لۄکٕٹۍ بٔڑۍ زَنہِ مرد اِکوَٹہٕ کٔرِتھ ییٚمہِ گامچہِ بجٲیی خٲطرٕ کٲم کَرٕنۍ۔ وٕچھِو یِمو گوٚبرا، کیٛاہ چھُ پَزر چون وَنُن؟ اَسہِ چھَنا پَتہ غفار کاکَس تہٕ مےٚ، ژٕ ہا چھُکھ شریٖف خاندانُک۔ وٕچھ سا گوٚبریا، وٕنہِ چھُکھ لۄکُٹ۔ أسۍ تہِ چھِنہٕ یَژھان کٲنٛسہِ سۭتۍ لڑایہِ جھگڑٕ کَرُن، مگر کُنہِ وِزِ چھُ یہِ ضروٗری بَنان۔ ییٚلہِ اِنسان مجبوٗر گژھِ، پَتہٕ کیٛاہ زَن کَرو؟ وٕچھِو غفار کاکا، تُہۍ چھِو سٲنۍ زِٹھۍ تہٕ عمران صٲب چھُ خبردار۔ عمران صٲب کَرِ اَسہِ گایڈَنس۔ مگر غفار کاکا، تۄہہِ وَرٲے کوٚت واتو أسۍ؟ غفار کاکا، اَسہِ چھِ وٕنکٮ۪ن پوٗرٕ گامَس اَتھٕ واسٕچ ضروٗرت۔ سٲنۍ منزِل چھِ نزدیٖک۔ انشاء اللہ الرحمن۔ اچھا غفار کاکا، بہٕ نیرٕ وٕنکٮ۪ن۔ سلام صٲب، تُہۍ ؤتھِو مےٚ سۭتۍ۔ تُلِو تُہۍ خۄدایَس حوالہٕ۔ اچھا، السلام علیکم۔ نیٖرِو، بسم اللہ۔ نیٖرِو۔ اگر میٲنۍ ضوٚرَتھ پیٚیو تہٕ مےٚ سوٗزیو شیٚچھ۔ اَتھ کیٛاہ وَنان؟ مےٚ ٲس پَے، ژٕ پَرَکھ مےٚ وازٕے یوت۔ مگر مےٚ اوس سکوٗلَس منٛز ماسٹر جی وَنان، اَتھ کیٛاہ وَنان؟ لاتوں کے بھوت باتوں سے نہیں مانتے۔ ژےٚ اوسُے دۄہَے نہٕ بوزُن، یا بوز ژٕ میون، نتہٕ کر تی یہِ ژےٚ خۄش گژھِ۔ اَتھ کیٛاہ وَنان آبہٕ ٹاٹھۍ؟ وَن، ژٕے وَن، کیٛاہ کَرو؟ ژٕ لاگ تِمن سۭتۍ یارانہ۔ ہرگاہ یِمن کانٛہہ بٮ۪مار گژھِ، دۄہس منٛز گژھُکھ 10 لٹہِ خبرِ ڈاکٹرس نِش تہٕ دوا۔ ہرگاہ یِمن شٲدۍ آسہِ، کامہِ دۄہ کٔرٕکھ۔ وۄنۍ ہرگاہ کانٛہہ مَرٮ۪کھ، جنازس تھاو برونٛہہ۔ مگر اَتھ کیٛاہ وَنان؟ تَمہِ سۭتۍ کیٛاہ گژھِ؟ یہِ چھے نہٕ خبر تَمہِ سۭتۍ کیٛاہ گژھِ۔ تَمہِ سۭتۍ ننہِ اَسہِ اصلیت، یِہٕنٛز خصلت۔ وارٕ وارٕ، وارٕ وارٕ گژھکھ ژٕ یِمن قریب۔ یِمن گژھِ احساس زِ یہِ چھُ سون ہمدرد، دوست، رفیق۔ پتہٕ؟ اَمہِ سۭتۍ لگہِ تِہنٛزن کمزوری ہٕنٛز پاے تہٕ ژٕ گژھکھ سٲرسٕے وٲقف۔ تِکیازِ تِمن بیہہِ زِ ژٕ چھُکھ تِہُنٛد ہمدرد، رفیق۔ یُس تہِ ژٕ وار کرکھ، سُہ گژھِ نہٕ خٲلی۔ یُس تیٖر ژٕ لایکھ، سُہ لگہِ نِشانس۔ خبر توٚر یہِ فِکرِ؟ توٚرُم فِکرِ۔ اَتھ کیٛاہ وَنان؟ مےٚ چھُ یہِ باسان پنٛنہِ سالا پُلان ہیوٗ۔ اَتھ کیٛاہ وَنان؟ اَمہِ خٲطرٕ گژھِ زیٖٹھ وٲنٛس آسٕنۍ۔ دوٚپمَے سا گوٚبرا، اَمہِ ورٲے چھُنہٕ کانٛہہ تہِ چارٕ۔ یہِ ما چھُ سُہ پرٛون وق زِ سورُے گام نِمون بٮ۪گارِ؟ اَدٕ اَسہِ خلاف کرِ نہٕ کانٛہہ کینٛہہ وننَس ہِمت۔ از سُہ چھُ گوٚبرا پٮ۪وان شمشیر دارِ پٮ۪ٹھ پکُن۔ بہرحال، بہٕ کرٕ کوٗشِش۔ اگر میٲنۍ کٲم اندے تہٕ جان، نَے تہٕ اَتھ کیٛاہ وَنان، بہٕ کرٕ تی یہِ مےٚ سوٗنٛچمُت چھُ۔ آ۔ سارے، سارے۔ دوٚپمَے سارے، وۄنۍ کوٚت چھُ اَسہِ چکرس گژھُن؟ مےٚ چھےٚ پتہ کوٚت نہِ، یوٚت خۄش کرِ۔ از ہاوٕ بہٕ ژےٚ تِم باغ، یِم نہٕ ژےٚ زٕہٕنۍ آسَتھ وٕچھمٕتۍ۔ زَن نہٕ مےٚ چھِ زانٛہہ باغٕے وٕچھمٕتۍ۔ اَسے خۄدایَس حوالہٕ ییٖتیٛاہ ژوٗنٛٹھۍ باغ چھِ، لوٗبوٕنۍ تہٕ شوٗبوٕنۍ۔ ژوٗنٛٹھۍ باغ تہٕ ٹنٛگہٕ باغ چھِتھ ژٕ وُمرِ وٕچھمٕتۍ، مگر از ہاوٕ بہٕ ژےٚ بدلٕے باغ۔ تمام باغن کرناوَتھ سٲر۔ مےٚ دوٚپ خبر کیٛاہ، بہٕ چھَس تِمن سارنٕے شہرٕ کٮ۪ن باغن پھیٖرِتھ آمٕژ، یِہُنٛد ژٕ ٹھٮ۪کان چھُکھ۔ تیٚلہِ کیٛاہ بَنہِ؟ تیٚلہِ کوٚت نِمَتھ بہٕ ژٕ؟ مےٚ چھےٚ خبر، یوٚت خۄش کَرِ۔ ہاو تِم کُس کُس سبٕز باغ ہاوہَم۔ سارے، ژٕ گژھ وٕچھان، خانٛدرٕ پتہٕ ہاوٕ بہٕ ژےٚ تِم جایہِ، تِم جایہِ ہاوَے، یِم نہٕ ژےٚ زٕہٕنۍ آسَتھ وٕچھمَژٕ۔ واہ، اَسہِ کوٗتاہ مَزٕ لَگہِ۔ تَوَے کیٛاہ ووٚنمَے؟ اچھا، أمۍ سارے گٔے مُستقبلچہِ کَتھ۔ یہِ وَن تَم، وٕنکٮ۪س کوٚت نِکھ ژٕ مےٚ؟ سارے، وٕنکٮ۪ن چھُ مےٚ باسان، بہٕ نِمَتھ ژٕ زوٗنہِ پٮ۪ٹھ۔ جِناب، وٕنکٮ۪س گوٚو سیوٚدُے گَرٕ واپَس پھیرُن، تِکیٛازِ گَرِ چھُ لالہٕ کُنُے زوٚن تہٕ لالَس چھِ گَرِ دِنۍ چاے بَنٲوِتھ۔ اوکے۔ عمران صٲبا، ژٕ کیٛاہ کران ییٚتہِ؟ غفار کاکا، بہٕ آیوس ژےٚ نِش۔ پکھ حظ، پٔکِو۔ السلام علیکم، اتھ کیٛاہ ونان برادرم؟ وعلیکم السلام۔ اوہ، شہباز چھا ٹھیٖک؟ بِلکُل لوٹھ۔ سٲری ٹھیٖک۔ آز کِتھ پٲٹھۍ سٲنِس غریٖب خانس منٛز؟ اتھ کیٛاہ ونان برادرم، یہِ چھُ اسہِ پنُن گرٕ۔ أسۍ ہٮ۪کو کُنہِ تہِ ساتہٕ یِتھ، بِہِتھ، کھٮ۪تھ، چٮ۪تھ۔ اَسہِ چھا رُکاوٹ؟ ؤلِو پٔکِو، گۄڈٕ چٮ۪مو چاے۔ نہ، چاے چٮ۪مو أسۍ سٲنۍ، اتھ کیٛاہ ونان؟ آ۔ مطلب؟ وٕچھ سا بایا، اتھ کیٛاہ ونان، ژٕ آکھ واریاہ کٲلۍ پنُن گام۔ تہٕ ژٕ چھُکھ ییٚمہِ گامُک پوٚژھ وٕنکٮ۪س۔ اتھ کیٛاہ ونان، ژےٚ چھی سٲری وٕنکٮ۪س سال کران۔ بہٕ کوٚڑُس ٹٲٹھۍ صٲبن، اتھ کیٛاہ ونان، دوٚپُن، ژٕ گژھ پھٹو پھٹ تہٕ عمران صٲبس کر دعوت۔ اس لیے چھے ژےٚ بایا، اتھ کیٛاہ ونان، سانہِ آز دعوت۔ شہباز، تہِ حظ ٹھیٖک، مگر مےٚ چھِ غفار کاکن حظ دعوت۔ اتھ کیٛاہ ونان، غفار کاک سمجھاوُن بہٕ پانے۔ تور گژھو پگاہ۔ اکھتُے یِمے بہٕ تہِ سۭتۍ۔ اتھ کیٛاہ ونان، یِکوَٹہٕ بیٚہمو بٲے بارٕنۍ تہٕ کھٮ۪مو۔ تہِ اوس ٹھیٖک۔ ہرگاہ غفار کاک مانہِ، مےٚ چھُنہٕ کٕہٕنۍ اعتراض۔ اتھ کیٛاہ ونان، غفار کاک مانراوٕنۍ گٔے میٲنۍ کٲم۔ بہٕ چھُسے شامس پیاران، یِنہٕ مےٚ دھوکہٕ کران۔ ٹھیٖک چھُ، بہٕ کرٕ کوٗشِش۔ مےٚ چھا اجازت وٕنکٮ۪س؟ السلام علیکم۔ اتھ کیٛاہ ونان، بہٕ چھُسے پیاران۔ نیٖرِو خۄدایَس۔ وعلیکم السلام۔ سارے۔ آز ہے چھکھ سٮ۪ٹھاہ خۄش۔ بہٕ تہِ چھُسے آز واللہ خۄش۔ تہٕ خۄدا صٲب تھٲیتن سارنٕے خۄش تہٕ خۄشحال۔ یہِ بوٗزِتھ آسان ژٕ گوٚمُت وارَے خۄش، کِنہٕ نہ؟ لٲجِتھ کیٛاہ سا یہِ فلاسفری وَنُن؟ یہِ وَنتَم تۄہہِ، عمران ما وٕچھتَن کُنہِ؟ عمران چھُ چون دوست، سۄ وٕچھِنۍ چھِ چٲنۍ ذِمہٕ وٲری۔ مےٚ کیٛاہ تٔمِس سۭتۍ؟ بہٕ تہِ کورِ مۄہنیو، سُہ تہِ کٔٹۍ مۄہنیو۔ اَپُز ما ووٚن مےٚ کینٛہہ؟ اَپُز؟ اَدے، ژٕ کَتہِ ہٮ۪کَکھ اَپُز ؤنِتھ؟ اگرے ژٕ اَپُز وَنَکھ نا، تیٚلہِ گژھِ پوٗرٕ کاینات روٹہٕ۔ تہٕ ژٕ ہٮ۪کَکھ نہٕ اَپُز ؤنِتھ کم سے کم کینٛہہ۔ ژٕ وَن تہٕ مےٚ، ژےٚ چھےٚ نا کٕہٕنۍ کٲم آسان؟ ژٕ چھُکھ نہ اَتھ باغَس واتان۔ وٕچھِو، کۭتۍ ؤری گٔیی تَتھ کَٹٲے کَرنَسٕے۔ تَتھ ہا چھُ جنٛگُل گوٚمُت۔ تَلے سارٕ ژَٹھ کَتھا۔ لٲجِتھ کیٛاہ سا ژےٚ تہِ مےٚ زِٹھٮ۪ن ہٕنٛدۍ پٲٹھۍ نصیحت کَرٕنۍ۔ مےٚ ہے چھےٚ خبر زِ ژٕ چھَکھ دانایہِ دہر۔ بہٕ اوسَے ژےٚ اَکھ کَتھ وَننہِ آمُت۔ اَدٕ وَن تہٕ کیٛاہ چھُے وَنُن؟ مےٚ وَن مَے مہ وَن۔ دَپان ہے، یہِ شہباز اوس عمرانَس سَمکھیومُت۔ اَکھتُے چھَنَس دعوت تہِ کٔرمٕژ۔ ژٕ ما چھُکھ مزٲرۍ پٮ۪ٹھ آمُت؟ تہِ چھا مُمکِن؟ ژےٚ کَتہِ بیٚہی، یوٚتَتھ تامَتھ نہٕ ژٕ پانہٕ وٕچھَکھ۔ خٲر، تَتھ تہِ کیٛاہ تٲر لَگہِ؟ یہِ کِتھَے کٔنۍ بَنہِ؟ شہباز مقدم اکھ رٔزیٖل تہٕ بد کردار انسان، تہٕ یِمو اصیٖل تہٕ شریٖف۔ حسیٖن، جمیٖل، قٲبِل تہٕ بقولِ یِمو، what not? سلے، ژٕ چھُکھ وۄنۍ زیادَے حدٕ نٮ۪بر نیران۔ وٕچھ سارے، مےٚ نَے چھُنہٕ اَمہِ کَتھِ ہُنٛد کانٛہہ تہِ دُکھ زِ عمران تہٕ شہباز کَڑِ اَکی نالہٕ ژٔٹ، مگر بہٕ چھُس اَتھ کَتھِ کھوژان زِ لُکھ کیٛاہ وَنَن عمرانَس مُتعلِق۔ اگر یہِ پَزر چھُ، تیٚلہِ پَزی ژےٚ عمران سمجھاوُن۔ وٕچھِو، مےٚ وَننہٕ منٛز کیٛاہ نیرِ؟ وٕچھ سارے، مےٚ چھَنہ خبر، عمران اگر مانہِ، سُہ مانہِ صرف چون۔ باقٕے لُکھ چھِ تٔمِس کَنہِ پَل تہٕ میٚژِ موتھَن باسان۔ خٲر، ژےٚ چھے میٲنۍ کَتھ مذاقٕے باسان۔ پانے پچھتاوکھ۔ سلے، سلے، سلے۔ غفار کاکا، ژٕ وَن تہٕ مےٚ أکِس کَتھِ جواب۔ ژٕ چھُکھ مےٚ دِلہٕ دِوان اِجازت اورٕ مۄقدمَن ہِنٛدِس سالَس گژھنَس؟ ہتا ہُمو گوٚبریو، اَتھ کیٛاہ چھُ پَرواے؟ دوٚپمَے ہا، یُس اورٕ لول بَرِ، تَس گژھِ یورٕ تہِ لولُے بَرُن۔ وۄنۍ گوٚو، اگر کانٛہہ کھۄچلگی کَرِ، ژےٚ چھے پَیی پَتہٕ غفار کاکہٕ کُس گوٚو۔ اَکھ کھٮ۪مَکھ سال، بخۄدا بیٚیہِ گالَکھ نیال۔ مگر بیٛاکھ کَتھ وَنے غفار کاکا، یُس پروجیکٹ اَسہِ کمپلیٖٹ چھُنا کَرُن، تَمہِ خٲطرٕ چھُ ضروٗری زِ أسۍ بَناووکھ دُشمَن تہِ دوس۔ أسۍ کیٛازِ تھاوو کٲنٛسہِ دُشمٔنی؟ وٕچھِو گوٚبرا، اَکھ کَتھ وَنَے، بہٕ چھُسَے بخۄدا پانہٕ تہِ اَکھ کاٹھ۔ اچھا، وٕنکیٚنَس دِ مےٚ اِجازت، بہٕ نیرٕ وٕنکیٚن۔ اَدٕ سا نیر خۄدایَس حوالہٕ۔ السلام علیکم۔ کٔرتھا ژےٚ تیٲری؟ آ ٹاٹھیا، کٔرٕم سٲرٕے تیٲری۔ اَتھ کیٛاہ وَنان، وۄنۍ چھم اکھ رژھ کَرٕنۍ تہٕ بس۔